چھَنہٕ پَے، یہِ کَرِ کَتھ۔ یہِ چھےٚ اچھا، دٔلیٖل۔ پَکھ سا مےٚ وَن۔ أمۍ کٔرۍ مےٚ مٲج پٮ۪ٹھ۔ مےٚ ووٚن أمِس، ووٚنمَس، مےٚ ما ہاو یہِ شہر گیٹ، بیٚہہ پَتھر۔ سیوٚد بیٚہہ یِتھ پٲٹھۍ ژےٚ بیٚہنَن چھُ، بیٚہہ یَتھ چھُ آسان، بیٚہہ پَتھر سیوٚد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھا حظ پَے کہِ یہِ کیٛاہ چھُ چلان، یہِ چوب چوب لڑٲے سٲنِس یَتھ آفسَس منٛز؟ یِمو کٔر نہٕ سٲنِس آفسَس منٛز حظ کینٛہہ۔ ویٖڈیو وٕچھزیو مُکمل حظ، بیٚیہِ کٔرۍزیو برونٛٹھ کُن شِیر۔ بہٕ بوزناو تہِ تۄہہِ یہِ برونٛٹھ کُن کہِ یہِ کُس کُس چھُ کران لڑٲے۔ یِم چھِنہٕ وۄپَر حظ کانٛہہ، یہِ چھُ مٲلۍ پٔتھٕر۔ اَسہِ سٲنِس آفسَس منٛز چھِ یِوان مٲلۍ پٔتھٕر زٕ۔ اَکھ چھُ مول یِوان، بیٚیہِ چھُ یِوان نیٚچوٗ۔ نیٚچوٗ چھُ دَپان، بہٕ حظ کَرٕ فلٲنۍ جایہِ خانٛدر۔ مول چھُ دَپان، کٔشیٖرِ منٛز سا ییٚمہِ جایہِ ہٕنٛز آسہِ تہٕ کینٛہہ چھُنہٕ پَرواے، کورِ ہَن گژھِ آسٕنۍ ٹھیٖک، تٔتھی کَرٕ بہٕ رِشتہٕ۔ لٔڑکہٕ چھُ وَتھان، نہ، رِشتہٕ چھا ژےٚ کَرُن کِنہٕ رِشتہٕ چھُ کَرُن مےٚ؟ چلو ٹھیٖک گوٚو، وۄنۍ لٔڑکَس تہِ چھِ مرضی، زبردستی ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، مگر مول چھُنہ وٕچھُن حظ، یہِ چھُ مول۔ مٲلِس ما ہٮ۪کو اَمہِ آیہِ ؤنِتھ؟ چلو، نِبوو اَسہِ ییٚتٮ۪ن، مول ژوٚل روٗشِتھ، گوٚو سڑکہِ پٮ۪ٹھ۔ لٔڑکہٕ تہِ گوٚو پَتَے حظ۔ لٔڑکہٕ ییٚلہِ پَتَے گوٚو، مےٚ پیٚیہِ اچانک نظر۔ لٔڑکہٕ چھُ یِوان ییٚتہِ پٮ۪ٹھ کھُمچہِ کران کران حظ 40 قدم دوٗرِ چھُ یِوان، دَو تُلان تُلان، کیٛاہ چھُ کران کٲم؟ کِک چھُ تُلان تہٕ لگاوان مٲلِس سیٖنَس۔ تِتھ پٲٹھۍ چھُ کران حظ، یِتھ کٔنۍ تِم وِلن چھِنہ کران فِلمہِ منٛز حظ۔ سُے چھُ ییٚتٮ۪ن یہِ سٹوری چلان۔ تہٕ گۄڈٕ وٕچھتو تُہۍ یہِ برونٛٹھ پہن، بیٚیہِ رژھا بوٗزتو کینٛہہ کتھٕ أمِس مٲلۍ سٕنٛز تہٕ أمِس نوجوان سٕنٛز تہِ۔ مےٚ چھِ وایِس کٔرمٕژ حظ چینج۔ تہٕ بیٚیہِ وٕچھِو بدقٕسمتی کۭژاہ چھِ سٲنِس یَتھ قومَس حظ، کہِ رِشتہٕ چھِنہٕ اَمہِ موٗجوٗب تہِ گژھان۔ کُنہِ جایہِ چھُ مول دَپان، بہٕ کَرٕ نہٕ کورِ کینٛہہ، یِم چھِ میٖر۔ کُنہِ جایہِ چھُ دَپان مول، بہٕ کَرٕ نہٕ کورِ کینٛہہ، یِم چھِ پیٖر، یِم چھِ ڈار، یِم چھِ لون۔ تہٕ مگر ییٚتٮ۪ن چھُ بیٛاکھ حظ نوٚو، یُس اَسہِ اِنسِڈٮ۪نٛٹ وٕچھ، ییٚتٮ۪ن چھُ مول دَپان، کٔشیٖرِ منٛز ییٚمہِ ڈِسٹِرٛکٕچ آسہِ، بہٕ اَنَن نۄش۔ لٔڑکہٕ چھُ دَپان، نہ، نہ، مےٚ چھُنہٕ فلٲنۍ ڈِسٹِرٛک تہٕ فلٲنۍ ڈِسٹِرٛک پَسنٛد کینٛہہ۔ تٔمۍ کٲشِر پٲٹھۍ چھُنہٕ ییٚتہِ لُکَن حظ نِکاح آسان ضروٗرت کینٛہہ، رِشتہٕ ضروٗرت آسان کینٛہہ۔ کینٛژَن چھُ آسان پونٛسہٕ ضروٗرت، کینٛژَن چھُ آسان ناو ضروٗرت۔ تہٕ یِمَے چھِ آسان ریٖزَن کہِ سون لٔڑکہٕ چھُ گژھان 45، 50، تٔمِس چھُنہٕ کُنہِ جایہِ رِشتَے بَنان۔ نٔکھرٕ باز، یِم زَن نوجوان نٔکھرٕ باز چھِ آسان۔ تہٕ باقٕے کٔرِن اللہ تعالیٰ اَصلُک ہدایت تۄہہِ تہِ، مےٚ تہِ۔ تہٕ یہِ چھُ سُے نیاے چلان ییٚتٮ۪ن، یہِ حظ یہِ لٔڑکَن ژھُن مول پٲیِتھ نیشنل ہاے وییَس پٮ۪ٹھ۔ یہِ چھَنہٕ پَے، یہِ کَرِ کَتھ۔ یہِ چھےٚ اچھا، دٔلیٖل۔ پَکھ سا مےٚ وَن۔ أمۍ کٔرۍ مےٚ مٲج پٮ۪ٹھ۔ مےٚ ووٚن أمِس، ووٚنمَس، دوٚپمَس، دورٕ أمِس، أمۍ لیکھنٲو آل لِسٹ۔ مٲلۍ کٔڑا مایہِ لیکھ۔ مےٚ چھِ موج گُزریمٕژ۔ پَتھر، مےٚ ما ہاو یہِ شہر گیٹ، بیٚہہ پَتھر۔ سیوٚد بیٚہہ یِتھ پٲٹھۍ ژےٚ بیٚہنَن چھُ، بیٚہہ یَتھ چھُ آسان، بیٚہہ پَتھر سیوٚد۔ ژےٚ دوٚپُتھ وۄنۍ مےٚ چھِ موج مٔمٕژ۔ مےٚ چھِ موج۔ مےٚ چھِ موج۔ ژےٚ دوٚپُتھ نا مےٚ چھِ موج مٔمٕژ۔ گُزریمٕژ، مےٚ چھُ پاپَن کوٚرمُت دوٚیِم خانٛدر، سُہ چھُ مےٚ موج۔ اگر أمِس چھُس بہٕ رٔچھمُت۔ مول چھُیا یِہوٚے؟ یہِ چھُ مےٚ فادر۔ چھا مول چھا یہِ؟ وۄنۍ کیٛاہ وَنہٕ بہٕ اَمہِ اَپور؟ چھا مُنٲسِب کہِ بَچہٕ وَتھِ مٲلِس واپَس؟ کوٗتاہ کَرِ اِنسان؟ بہٕ ما چھُس چانہِ گَرُک چمچہٕ؟ أنٛگجہِ تھاو پَتھر، بیٚیہِ کَر کَتھ لوٚت لوٚت۔ اگر بہٕ ووتھسَے تھوٚد، بہٕ ترٛاوَتھ نہٕ یَلَے۔ او دوستا، یُکُن بوز، یُکُن بوز۔ بہٕ چھُسے نہٕ ژےٚ جج کَران کینٛہہ، بہٕ چھُسے ژےٚ دَپان، أسۍ چھِ ییٚمۍ سُنٛد تَلہٕ پوٚت کھۄر، تِکیٛازِ یہِ چھُ بُزرٕگ۔ چانہِ چھَنہٕ کَتھَے، ژٕ چھُکھ أمۍ سٕنٛدِ کھۄرُک مَل، ٹَپنہِ ہُنٛد مَل۔ یہِ کوٚرُتھ ژےٚ نیشنل ہاے وییَس پٮ۪ٹھ أمِس یُتھ اَٹیک، گَرِ کیٛاہ کَرٮ۪کھ ژٕ أمِس؟ ہاں؟ تُہۍ کیٛازِ چھِو نہٕ أمِس خلاف قانوٗنی کاروٲیی کران؟ یہِ چھُ میانہِ بوٗٹہٕ منٛز تہِ دَپَس، مےٚ چھا جٲری اِنکم کینٛہہ؟ مےٚ وَنے نیٚبرٕ کَنہِ چھِ۔ مےٚ چھُ جاداد بَنومُت پنٛنٮ۪ن پونٛسَن أمِس۔ مکان چھُ مےٚ پنٛنٮ۪ن پونٛسَن، زٔمیٖن چھِ مےٚ۔ ژےٚ مٲلۍ عزت تھوٚو، ییٚمۍ نہٕ چون کِہیٖنۍ ووٚن، دوٚپُن، یہِ چھُ بَڑٕ رُت، یہِ چھُ ہُہ، یہِ بٔرِو فارم۔ یِژٕے بورے ووٚن، دوٚپُن، کٔشیٖرِ ہُنٛد حظ گژھِ آسٕنۍ کُنہِ جایہِ۔ ییٚمۍ ووٚنُس، خانٛدر چھُ۔ تِہُنٛد ہٲبتھ لاران اوس کُفرٕ وٲلِس، سون ہٲبتھ چھُ ماران ماجہِ مٲلِس۔ تِہُنٛد پردس ؤلِتھ تنہٕ وُنہِ تہِ روشن، سون عریان پن چھُنہٕ کُنہِ تہِ پوشن۔ تِہُنٛد توحیٖد وٲنٛسہِ ووٚن علمدارن، سون توحیٖد پرٛٮ۪تھ کٲنٛسہِ علمدارن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کوٚت وٲتۍ سٲنۍ حالات؟ اکثر ییٚلہِ مٲلِس چھُ طمع آسان، بہٕ کرٕ أمِس جوان نیٚچوِس نکاح۔ اَمہِ پتہٕ یُتھُے أمِس خانٛدارِنۍ چھےٚ گرٕ یِوان، اَمہِ پتہٕ چھِ أمِس خانٛدارِنۍ وَنان، "أسۍ روزو الگ، مےٚ آیہِ نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابری کینٛہہ۔" کیٛاہ أمۍ مٲلۍ چھُکھا ژٕ اَمے خٲطرٕ جوان واتنومُت؟ أمِس ہے موٚزوٗرۍ کٔرۍ کٔرۍ کوٹھۍ ٲسۍ سوریمٕتۍ، أمِس ہے چشمن ہُنٛد گاش سوریو، أمِس ہے کمرس اوس خم گژھان، لۄکچار پٮ۪ٹھ واتنوونکھ ژٕ جوان۔ أمۍ واتنووُکھ ژٕ اَمے خٲطرٕ جوان، بحیثیت انسان چھُ کرٛیٚہن ماز ژھٮ۪نان۔ سُہ چھُ پتہٕ دیٖگر سوال، کُنہِ جایہِ ہیٚکہِ مول غلط ٲسِتھ بعض اوقات۔ یِتھ کٔنۍ یہِ نوجوان اوس وَنان، یہِ ہسا چھُ مےٚ لٮ۪کہٕ کَڑان۔ تہِ زانہِ اللہ تعالیٰ بہتر۔ یہِ چھُے ژےٚ اسلام تہِ دِوان حُکُم کہِ مٲلِس ماجہِ ہٮ۪کَکھ نہٕ ژٕ اُف تہِ کٔرِتھ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق۔ ییٚمہِ ساتہٕ ژےٚ کٲنٛسہِ ہٕنٛز کوٗر أنۍتھَن، یہِ چھُ یِوان پَنُن اہل عیال ترٛٲوِتھ، أمِس بیٚنہِ تہِ پَزِ سونٛچُن کہِ بہٕ آیَس پَنُن گَرٕ بار ترٛٲوِتھ، وۄنۍ چھُس بہٕ شریٖکہِ حیات ییٚمِس نفرٕ سٕنٛز۔ أمِس تہِ چھُ پنُن مول موج۔ اگر یہِ ترٛایہِ پننِس مٲلِس ماجہِ، پگاہ واتہِ وقت، ژےٚ تہِ ترٛاونَے پنٕنۍ شُرۍ یِتھَے پٲٹھۍ۔ اگر ژٕ پننِس خاندارس فورس چھکھ کران زِ مےٚ آیہِ نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابری کِہیٖنۍ۔ اگر اوٚتانۍ اتھ گرس منٛز یِم چھِ آسان بٲے بارٕنۍ ترٛےٚ، بیٚنہِ، بوے، مول موج، ییٚلہِ 10 بٲژ چھِ آسان ٹھیٖک، امہِ پتہٕ ییٚلہِ نۄش چھِ یِوان، أتھۍ گرس چھُ لُرپار گژھان۔ اتھ چھُ واو پٮ۪وان، امہِ پتہٕ چھِ یہِ کوٗر وۄتھان، یہِ چھےٚ گژھان مالیُن پنُن۔ اتھ زدس منٛز بچہِ تہِ یِوان ہٮ۪نہٕ، تِہنٛز زندگی تہِ برباد۔ أمِس لڑکہٕ سٕنٛدِس مٲلِس ماجہِ ہٕنٛز زندگی تہِ برباد تہٕ سۭتۍ سۭتۍ أمِس کورِ مٲلۍ سٕنٛز زندگی تہِ برباد۔ امہِ پتہٕ چھُ فٲصلن پٮ۪ٹھ فٲصلہٕ یِوان لاگنہٕ، مجرِ کمیٹی وٲلۍ یِوان بُلاونہٕ، زِٹھۍ یِوان بُلاونہٕ۔ لڑٲے آسان دۄن بٲژن ہٕنٛز، اتھ منٛز گژھان 10 گیٖر، گرِکۍ 10 بٲژ چھِ گیٖر گژھان۔ یہِ بہٕ ونان چھُس، یہِ زانن تِمے، یِمن یہِ سمکھیومُت آسہِ۔ تِم بیٚنہِ زانن، یِم کٲنٛسہِ ہٕنٛز بیٚنہِ چھِ گرٕ انان پننِس بٲیِس خٲطرٕ، ہشہِ نۄشہِ چھِ آسان۔ پتہٕ چھُ تیوٗت فتنہٕ چھُ گژھان گرس منٛز، بچہِ تہِ چھِ خراب گژھان، گریُک ماحول چھُ خراب گژھان۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق، بیٚیہِ دِیِن پرٛٮ۪تھ أکِس۔ بیٚیہِ چھُس نوجوانن تہِ گُزٲرِش کران، ییٚلہِ کٲنٛسہِ ہٕنٛز کوٗر ٲسۍزیون انان، یہِ تہِ چھِ آسان آمٕژ پنُن گرٕ بار ترٛٲیِتھ، أمِس تہِ چھِ آسان بیٚنہِ بٲے، لہذا گژھِ أمِس تِتھَے کٔنۍ قدر کرٕنۍ۔ یہِ چھے ژےٚ آسان شریٖکہِ حیات، نہ کہِ یہِ چھےٚ نوکر چٲنۍ آسان۔ أمِس بیٚنہِ تہِ پزِ تِتھَے پٲٹھۍ پکُن، یِتھ کٔنۍ ژےٚ اسلامن حُکم چھُے دیُتمُت۔ یِتھ کٔنۍ ژٕ چھکھ ونان پننِس خاندارس، ژٕ ترٛاوُن پنُن مول موج، ژےٚ تہِ چھی گرِ بوے۔ اگر تٔمِس تہِ خاندارِنۍ ونہِ، دپہِ، ژٕ ترٛاوُن پنُن موج، ژٕ ترٛاوُن پنُن بیٚنہِ بوے، تمہِ ساتہٕ کیٛاہ رِیکشن آسہِ أمِس بیٚنہِ ہُنٛد، یۄس ییٚمِس پننِس خاندارس چھےٚ ونان، ژٕ ژھُن پنُن مول موج ترٛٲیِتھ؟ کوٚت وٲتۍ سٲنۍ حالات؟ کیٛاہ امے خٲطرٕ چھا مول موج رچھان أکِس نوجوان نیٚچوِس زِ وۄنۍ واتہِ نوجوان تہٕ یہِ ژھٕنہِ مےٚ پتہٕ گرِ کٔڑِتھ؟ یہِ لایہِ مےٚ نیشنل ہاے وے یس پٮ۪ٹھ۔ کیٛاہ یہِ موج چھےٚ ژےٚ امے خٲطرٕ رچھان؟ ژٕ چھُکھ پتہٕ ماجہِ ونان پانہٕ تہِ یا چٲنۍ خاندارِنۍ دپان چھس، ژےٚ، اسہِ آیہِ نہٕ تۄہہِ سۭتۍ برابری کینٛہہ۔ أمِس مٲلِس ماجہِ کیٛاہ آسہِ امہِ ساتہٕ أنٛدرۍ کِنۍ گژھان؟ تہٕ کیٛاہ نیرِ أمِس مٲلِس ماجہِ سٕنٛدِ دِلہٕ منٛز، ییٚمِس ژٕ ونان چھُکھ بٔڑِتھ کہِ ژٕ چھکھ وۄنۍ ڈٔجمٕژ؟ تٔسۍ دوٚپُتھ، بُجرس اندر ڈٔجمٕژ ژٕ چھکھ، ماجہِ یۄس سختی کٔرِتھ زایوس راتھ۔ ییٚلہِ ژٕ لۄکچارس منٛز لۄکُٹ پیشاب اوسُکھ کران، یہِ موج ٲس شۄنٛگان رٲتۍ راتس پتہٕ أتھۍ پٮ۪ٹھ۔ ژٕ کۭتیٛاہ احسان والکھ أمِس مٲلِس ماجہِ ہٕنٛدۍ نکھٕ۔ خاندارِنۍ تہِ چھُ پوٚز، ہمیشہِ گژھِ حقس ساتھ دیُن۔ اگر خاندارِنۍ آسہِ غلط، یہِ سمجھو، دوٚپُس، ژٕ چھکھ ییٚتٮ۪ن ییٚتٮ۪ن غلط کران۔ اگر نَے تَمہِ پتہٕ سمجھِ، تیٚلہِ چھِ باقٕے وَتہٕ چھِ۔ اَمہِ پتہٕ چھِ کَتھ واتان یوٚت پٮ۪ٹھ یہِ کہِ بیٚنہِ تہِ چھِنہٕ پننہِ ہَنہِ ہٹان کِہیٖنۍ۔ وٕنہِ چھُ آسان وٲرۍوِ کینٛہہ گژھنَے، أمۍ چھُ مالیُن آسان فون کوٚرمُت، مےٚ چھُ ییٚتہِ ظُلُم، مےٚ چھُ ہُہ کران، مےٚ چھِ یہِ کران۔ پتہٕ چھِ کۭژاہ زندگی چھِ اَتھ لڑایہِ تہٕ فتنس سۭتۍ تباہ گژھان۔ زندگی چھِ آسان کینٛژن دۄہن ہٕنٛز، لہذا گژھِ یہِ آسان گِنٛدان گُزارٕنۍ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس اصلُک ہدایت۔ باقٕے چھُ اللہ حافظ۔